خالد صٲب وٕچھلُکھ ژےٚ کیاہ اوس مکان سیوٚد مگر ژٕ وٕچھ سکوٗن کیُتھ چھُ ییٚتہِ ہے سکوٗن وٕچھ کیاہ چھُ بیٚہہ پتھر بیٚہہ زٕ مِنٹ پتھر نوٚموے کٔر یی زندگی ییٚتہِ وٕچھ طاقت کیاہ چھِ خالد صٲب طاقت چھُ کیاہ چھِ یہِ چھُس نہٕ برابر مکان یِمن بِچارن لیٹرِنسٕے کمہِ سایڈٕ چھِ لیٹرِن پویِنٛٹ اَتھ چھِ ٲسمٕژ گیس پایپ ییٚتہِ تھس کٔڑِتھ ہیٚور کُن أکِس سرتاجنِس کالس نِش ییٚکیاہ کمہِ سایڈٕ أتی أتی تُہۍ سا نیٖرِو سا لیٹرِن ٲسمٕژ ییٚتہِ نَس ہُہ چھُ نہ اَیَر پایپ ٲسمٕژ ہوٚکھ ہُپٲرۍ ہوٚکھ اَیَر پایپ ٲسمٕژ ہوٚکھ ہُتٮ۪ن یہِ کیٛاہ چھُ اوسمُت لیٹرِن حظ لیٹرِن اَتھ چھُنہ ییٚکیاہ یَپٲرۍ اَیَر پایپ ییٚکہِ یہِ چھِنہ پایپہٕ ییٚکیاہ وٕچھ سا نہ پایپہٕ ییٚکیاہ ییٚتہِ اوس لیٹرِن آ یہِ ٲسۍ نہ پایپہٕ ترٛےٚ یَپٲرۍ کَڑان یِم گیس نٮ۪بر آ اور ٲسۍ بیٚہوان لیٹرِن پویِنٛٹ چھُنہٕ ییٚتہِ تہِ آسان گوٚبرو یور
راسا جاي ہے مسرا کو جاي راسا جاي ایک تھا راسا جاي لیٹرین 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 اتس نہیں کہ ایئر ہاپر ہاپ پائپ کڑی تھو کہ پیشاب پھاکوس کوش بنیر نہ اپری اپر کیا اس میں لیٹرین لیٹرین پوائنٹ اس نہیں آب آب نے بوتن منس بوتل آب یہ زیادہ کیا اس میں ہم زیادہ گئے پائپ ہاکوش میں پیشاب پھاک نیرنا خطرہ بس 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 مگر موم جام تھی کیا تھو اس میں دیتے ہیں وَلہ لوگ سے لیٹرین اس مجھے سائڈ وچ بس بس میجتل وشنیر میجتل گو گرم خطرناک السلام علیکم اصل ہے بڑ کمرہ ہسا بڑ نفر وہ وات بہت بہت وات یعنی سیود نفر وہ مگر انجینئرنگ تک یمو کرمت اتھ سہ لگت ہو ٹینٹک حس ٹینٹک ہو سکے تھو سہ ہسا نیو یمو آرمی والے راہ تلت مگر میز تہ کتھ یمو کرمت پکو سا پکو سا ترٲیو سا یور کیٚنٛہہ گۄڈٕ جاے رُکِو سا اتہِ رُکِو رُکِو زٕ مِنٹ یار اتی رُکے تا رُکے تھی پکو سا پکو سا پکو سا